باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ اَسہِ چھُ آز EVS فِفٹُک پَرُن۔ اَسہِ چھِ اَتھ کینٛہہ سوال ترٛٲومٕتۍ۔ یِم سوال چھُو تۄہہِ لیکھٕنۍ اور یِم سوال کٔرِوکھ یاد۔ بہٕ وَنہٕ یِمَن سوالَن ہُنٛد معنی تہِ۔ سوال چھُ، Do some plants grow without seeds? کینٛہہ پلانٹ چھا تِم یِم بیلہِ بغٲر چھِ گرو کران؟ یس، پوٚز ہسا چھُ۔ Some plants grow from other parts of plants. کینٛہہ پلانٹ چھِ تِم یِم بیٚین ہٕنٛدٮ۪ن پلانٹن پٮ۪ٹھ کھسان چھِ اور پتہٕ چھِ گرو کران۔ روٗٹس چھِ، سٹیم چھِ، لیفس چھِ۔ Seeds that are used to as spice in your house. تِم سیٖڈٕس چھا یِم تُہۍ رَنان چھِو پننٮ۪ن گرن منٛز یا یوٗز کران چھِو پننٮ۪ن گرن منٛز؟ اکھ ہسا چھُ أسۍ، یس، اکھ ہسا چھُ کُمِن، گوٚو زیوٗر، یَتھ ہسا چھِ أسۍ یوٗز کران۔ بیٚیہِ چھُ مَسٹٲرڈ آیِل أسۍ کران یوٗز۔ بیٚیہِ چھُ کورِڈینر، یعنی دھنیا، یہِ تہِ ہسا چھِ أسۍ استعمال کران۔ بلیک پیپر تہِ چھِ استعمال أسۍ کران۔ پیپرس۔ سیٖڈٕس آف وِجِٹیبٕل، تِمن وِجِٹیبلن ہُنٛد ناو ؤنِو یِمن سیٖڈٕس آسان چھِ، بیول آسان چھُ۔ یُس یہِ سیٖڈٕس آسان چھُ، ریڈِش، یُس گۄگڑ آسان، تَتھ چھُ آسان سیٖڈ۔ کیراٹ، یُس گازر، تَتھ چھِ آسان۔ ٹٔرنِپ، یُس مُٹ، تَتھ چھِ آسان۔ اینڈ مینگو، اَمب یُس تَتھ چھِ آسان، تَتھ چھُ آسان کیٛاہ اَسہِ؟ سیٖڈٕس۔ مگر یِم چھِ أسۍ رَنان، وِجِٹیبلٕز۔ سیٖڈٕس آف فرٛوٗٹٕس، بیٚیہِ وٕچھو فرٛوٗٹسَن کَتھ کَتھ چھُ آسان بیول۔ پَپایا، اَتھ تہِ چھُ بیول آسان۔ ایپل یُس، اَتھ تہِ چھُ بیول آسان۔ اورینج، اَتھ تہِ چھُ بیول آسان۔ مینگو، اَتھ تہِ چھُ آسان بیول۔ سیٖڈٕس which are flatted, تِم سیٖڈٕس یِم فلیٹ گژھان چھِ۔ ایپل گوٚو اَمبُر، راجماش گٔے رازما، کیومِن اینڈ اینسی، شونٛٹھ یا دھنیا، یہِ تہِ چھُ فلیٹ گژھان۔ Make more growth, how many types of seeds did you make? اگر واریاہ گروتھ گژھان چھِ، کۭتیٛاہ قٕسمٕکۍ سیٖڈٕس do you make, کۭتیٛاہ سیٖڈٕس چھِو تُہۍ بَناوان؟ سیٖڈٕس that are edible, تِم سیٖڈ یِم أسۍ کھٮ۪مو، سُہ یُس بیول أسۍ کھٮ۪وان چھِ۔ Seeds from which oil can be obtained. وٕچھ سا، seeds that are edible, یُس سیٖڈٕس یُس أسۍ کھٮ۪وان چھِ، أسۍ نِمو بادام۔ بادمُک مٔنٛزِم ٲنٛٹ چھِ أسۍ ترٛٲیِتھ ژھٕنان، مٔنٛزِم گوٗٹھ چھِ أسۍ کھٮ۪وان۔ Seeds from which oil can be obtained, سُہ سیٖڈ ییٚمہِ نِش آیِل أسۍ تیٖل کَڑان چھِ، سُہ چھِ أسۍ کھٮ۪وان۔ Seeds that are sticky to our body. Seeds that are floating in the air. Seeds تِم یِم ہواہَس منٛز فلوٹ گژھان چھِ، سُہ ژَلان چھِ اورٕ یورٕ۔ Seeds that sticky to our body and animals. تِم بیول یِم سانٮ۪ن باڈین تہٕ اینِمٕلن منٛز آسان، کھٮ۪وان چھِ أسۍ۔